السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید سٲری دوست آسَن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس متعلق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو وٕنۍ سرینگرَس منٛز۔ یہِ بوٗزِتھ چھُ اَکھ اِنسان حٲران گژھان۔ تُہۍ ٲسِو سونٛچان تَتہِ کیٛاہ چھُ گوٚمُت۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن ناو چھُ کٲشِر بوے۔ چوٗنٛکہِ تۄہہِ آسیو پَے اوترٕ پٮ۪ٹھ کۭتیٛاہ اِنسِڈنٹ سپدے سٲنِس کشمیٖرَس منٛز، زیادٕ سوپورَس منٛز، یعنی سیٖرت جانہِ پَتہٕ بیٚیہِ کورِ۔ یعنی وٕنۍ آیہِ سرینگرٕ پٮ۪ٹھ اَکھ نِوٕز، یعنی اَکھ کوٗر یُس زَن شاید شوپینٕچ چھِ ٲسمٕژ روزَن وٲلۍ، یہِ چھِنہٕ وٕنہِ اَصٕل پٲٹھۍ آیڈٮ۪نٹِفاے گژھان کہِ أمِس چھِ دٔریابِ جہلِمَس منٛز وۄٹھ لَگمٕژ۔ أمۍ سٕنٛز باڈی چھِ کھٲجمٕژ دٔریابِ جہلِم منٛز، مگر یہِ چھِنہٕ وٕنہِ پَے لَگان کینٛہہ، یعنی أمۍ سٕنٛز آیڈٮ۪نٹِفِکیشَن چھِنہٕ وٕنہِ گژھان کینٛہہ، یہِ کَتِچ چھِ۔ یِتھ پٲٹھۍ چھُ یِوان وَننہٕ، یہِ چھِ شاید شوپینٕچ روزَن واجی، مگر یہِ تہِ چھِنہٕ پَتہ کینٛہہ أمِس کیٛازِ لَگوو دٔریابِ جہلِمَس منٛز وۄٹھ۔ فی الحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشَن چَلان۔ ویٖڈیو بَناونُک مقصد چھُ یِہوٚے، میٛانہِ طرفہٕ چھُو تۄہہِ اَکھ میسیج، اگر زِندگی منٛز کوٗتاہ تہِ تنٛگ یِیِو تُہۍ، زٕہٕنۍ گژھِ نہٕ یُتھ قدم تُلُن۔ اگر اَکھ اِنسان کوٗتاہ تہِ آسہِ ڈِپریشَنُک شِکار گوٚمُت، توتہِ گژھِ نہٕ یُتھ قدم تُلُن۔ پنٛنِس مٲلِس ماجہِ ہُنٛد گژھِ سونٛچُن، یعنی مٲلِس ماجہِ چھِ آسان یہِ آش کہِ بٔڑِتھ یی مےٚ یہِ سہارٕ، بٔڑِتھ کَرِ مےٚ یہِ ہیٚلٕپ، بٔڑِتھ یی مےٚ یہِ سہارٕ۔ مگر پَتہٕ اگر یِہوٚے لٔڑکہٕ یا کوٗر تُلہِ یہِ قدم، تیٚلہِ کیٛاہ روزِ بقایت؟ بیٚیہِ اگر دوستو تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیٚکشَنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔